سون سماع کر قبوٗل۔ آمین۔ سون پرُن کٔرۍ زِ قبوٗل۔ آمین۔ سٲنۍ آہو نالہٕ واتناو بہٕ تُربتِ سۭتۍ۔ آمین۔ امام حسین تھاوُن اَسہِ رٲضی۔ آمین۔ سٲنۍ تھپھ تھاو محکم بدامان علی مرتضیٰ۔ آمین۔ در روزِ محشر کٔرۍ زِ شفاعت جناب زہرا نصیب۔ آمین۔ شفاعت رسول خدا صلی اللہ علیہ وآلہ وسلم کٔرۍ زِ نصیب۔ آمین۔ مدد بیمارن بخش شفا۔ آمین۔ مد نظر بیمار وارد التماس دعا۔ جائے جائے التماس دعا بیمار بیمار۔ خدایا شفیع عظمت بیمار کربلا۔ امام زین العابدین علیہ السلام کر بیمارس بخش شفا۔ آمین۔ پننہِ دوا خانہٕ کر دوا۔ آمین۔ مخصوص چھُ اکھ بیمار مد نظر، خدایا تٔمِس تہِ بخش شفا۔ آمین۔ حاجت مندن حاجات تھاو۔ آمین۔ شفیع باب الحوائج سرکار جناب عباس علیہ السلام، یِمو حاجت مندو التماس دعا کوٚر، یہِ نام نام حاجات تھاو۔ آمین۔ یتھ مجلس منٛز حٲضِر سارنٕے حاجات تھاو۔ آمین۔ شفیع چھُ مشکل کشا جناب علی مرتضیٰ علیہ السلام۔ سٲنۍ مشکلات کر سہل آسان۔ آمین۔ اولادن کر اولاد صالح عطا۔ آمین۔ خدایا، صاحب نظرس کر یہِ نظر قبول۔ آمین۔ صاحب نظرس کر یہِ نظر قبول۔ آمین۔ شفیع چھے فاطمہ زہرا سلام اللہ علیہا۔ اَسہِ کر زیارت چہاردہ معصومین پاک نصیب۔ آمین۔ زیارت کربلا و شام کر نصیب۔ آمین۔ حج بیت اللہ کر نصیب۔ آمین۔ خدایا، سٲنۍ اموات اصناف کر غریق بحر۔ آمین۔ حاضرینن ہٕنٛدۍ اموات اصناف کر غریق بحر۔ آمین۔ خدایا، صاحب نظر سٕنٛدۍ اموات اصناف کر غریق بحر۔ آمین۔ دنیا سے صاحب خطا گناہ سے گمت گناہن کر غفران۔ آمین۔ قبر تُہنٛد کر پُرنور۔ آمین۔ روح تُہنٛد کر مسرور۔ آمین۔ ظلم ظالم فنا۔ آمین۔ حاکم عادل کرُن عطا۔ آمین۔ سون امام کرُن سانہِ اہل ظہور۔ آمین۔ تسُنٛد دیدار کر سانہِ گناہگار چشم۔ آمین۔ باقی بلند صلوات۔ جناب زہرا کٔرِو زیارت قبول۔ آمین۔ کوٚر گۄڈے عرض، بس فقط أڑِس گٲنٛٹس منٛز گوٚو زحمت تمام۔ تَمہِ زیادٕ پَرنہٕ کینٛہہ، تۄہہِ نیوٗ نہٕ زیادٕ وقت کینٛہہ۔ ذاکریٖنو پَرِ مرثی۔ جناب زہرا کٔرِن تۄہہِ یِمن ذاکریٖنن بصحیح سلامت۔ آمین۔ جناب زہرا کٔرِن یہِ سٲنۍ مرثی پَرٕنۍ قبوٗل۔ آمین۔ یِمن ذاکریٖنن ہٕنٛز پسخانن ہٕنٛز یِم آہ و فغان، یِم مرثی پرنہِ، یہِ ودُن پشُن کٔرِن قبوٗل۔ یِہِنٛدے برکتہِ مےٚ حقیٖر سُنٛد کٔرِن قبوٗل۔ بس أڑِس گنٹس منٛز بہٕ پرٕ ہا دردٕ پٮ۪ٹھٕے، مگر چوٗنٛکہِ یِم درٛاے سٲری مجلس منٛز نٮ۪بر، نتہٕ اوس مےٚ اِرادٕ بہٕ پرٕ ہا دردٕ پٮ۪ٹھٕے۔ جناب زہرا کٔرِن تۄہہِ تُہُنٛد خانہٕ آباد۔ آمین۔ اللهم صل على محمد وآل محمد۔ یہِ حشمتھا سپُن سلیمان۔ مسجد منٛز چھِ نماز پرناوان جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ پیش امام چھِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، پتہٕ پتہٕ چھِ اصحاب۔ یِمنٕے اصحابن درمیان چھُ شیر خدا جناب علی المرتضیٰ علیہ الصلوۃ والسلام۔ تانۍ ژاو اکھ سٲیِل اتھ مسجد منٛز، صدا چھُ دِوان، دِیِو نا از راہِ خدا مےٚ کینٛژھا۔ دۄیہِ لٹہِ چھُ یہِ سٲیِل صدا دِوان، دِیِو نا از راہِ خدا مےٚ کینٛژھا۔ ییٚلہِ نہٕ کٕہٕنۍ جواب گوٚو أمِس واپس، ترٛیٚیِمہِ لٹہِ دیُتُن، کیٛاہ بہٕ نیرا خدایہِ سٕنٛدِ نبی سٕنٛدِ دربار منٛز خٲلی؟ بہٕ نیرا نبی سٕنٛدِ دربار منٛز خٲلی؟ ییٚتہِ چھُنا کانٛہہ یُس مےٚ حاجت روا کرِ؟ اَمہِ ساتہٕ چھُ سون مولایہِ کائنات در حالتِ رکوعس منٛز۔ دپان، انگشتر مبارکس پٮ۪ٹھ کوٚرنس اشارٕ۔ أمۍ سٲیلن لوٚب اشارٕ۔ یہِ گوٚو نزدیٖک، أمۍ کٔڑ مولایہِ کائناتس دستار مبارکہٕ منٛز یہِ لٲج۔ اللهم صل على محمد وآل محمد۔ تمام اہل سنی برادری ہٕنٛدۍ تمام کتابہٕ ییٖژاہ تہِ چھِ، یِم چھِ سٲری مُتفق اَتھ کَتھِ پٮ۪ٹھ زِ یہِ وٲج دِنہٕ وول ہسا اوس جناب علی المرتضیٰ، ییٚمہِ حالتِ رکوعس منٛز وٲج دِژ، سُہ ہسا چھُ جناب علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد وآل محمد۔ تۄہہِ چھُ وَنُن یہِ غزالی، غزالی۔ روایت چھُ کران۔ بابِ زہرا کٔرِنو تُہُنٛد خانہٕ آباد۔ آمین۔ کوتاہ بہتر گژھِ ہا یِم پتہٕ پتہٕ چھِ، ییٚتہِ چھِ أسۍ کمٕے وٕنکیٚس، کوتاہ بہتر گژھِ ہا یِم پتہٕ پتہٕ چھِ، یِم تہِ جنابِ زہرا سٕنٛدِ لولہٕ منٛز ترٛاوَن دہان پنُن۔ کٔرِو بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کتابِ بصیرس منٛز۔ سٲری ؤنۍزیو یہِ غزالی۔ روایت چھُ کران امام غزالی چھُ روایت کران۔ کتابہِ ہُنٛد حوالہٕ تہِ دیُتُن، اَمہِ پتہٕ ووٚنُن، یہِ ہسا چھُ امام غزالی روایت کران، سنی مسلکُک بوٚڑ بارٕ مولوی۔ یہِ ہسا چھُ روایت کران۔ دَپان، یہِ وٲج ہسا ٲس نہٕ عام وٲج کینٛہہ، بلکہِ یہِ وٲج کۄس ٲس؟ یہِ وٲج کس ہٕنٛز ٲس؟ سۄ ٲس انگشترین سلیمان۔ حضرت جبرائیل سوال کوٚرُس حضرت صل على محمد وآل محمد۔ بابِ زہرا کٔرِنو تُہُنٛد خانہٕ آباد۔ خدایا، شفیع چھِ خانہ نبوت، خانہ امامت، یِم یتھ مجلس منٛز حٲضِر، یِہنٛدۍ سارنٕے خانہٕ مہکہِ رسان کر۔ آمین۔ صاحبِ نظر سُنٛد خانہٕ کر۔ آمین۔ بوٗزتو سُہ اوس انگشترین سلیمان۔ حضرت جبرائیل سوال کوٚرُس حضرت سُہ اوس انگشترین سلیمان۔ نہ، یہِ ہسا ٲس نہٕ عام وٲج، یۄس وٲج مولایہِ کائناتن در حالتِ رکوعس منٛز زکوٰۃ کِس سٲیلس۔ یہِ ہسا ٲس نہٕ عام وٲج کینٛہہ، بلکہِ یہِ ٲس سۄ وٲج، ییٚمہِ سۭتۍ حضرت سلیمان جِنن، اِنسانن، چرندن، پرندن پٮ۪ٹھ بادشاہی اوس کران۔ اللهم صل على محمد وآل محمد۔ اتھ واجہِ اوس کُنٛد کٔرِتھ، اتھ اوس لیکھِتھ، سبحان من الجم الجن بکلماته۔ یِہوٚے وٲج یۄس حضرت سلیمان ییٚلہِ لاگہِ ہے، أمِس ٲسۍ تابع سٲری، جمادات و نباتات و حیوانات سٲری تابع روزان، یہِ اوس بادشاہ بنان یِمن۔ امہِ سۭتۍ اوس حضرت سلیمان یِمن پٮ۪ٹھ بادشاہت کران۔ یِہوٚے وٲج چھُ در حالتِ رکوع مولایہِ کائنات سٲیلس عطا کران۔ گوٚو، مولایہِ کائنات چھُنہٕ یہِ وٲج دِوان کینٛہہ، بلکہِ یہِ چھُ سلیمان سٕنٛز بادشاہت زکوٰۃ کران۔ اللهم صل على محمد وآل محمد۔ مگر وۄنۍ کُس اوس؟ دَپان سُہ اوس انگشترین سلیمان۔ سوال کوٚر سُہ حضرت جبرائیل۔ منگن وول اوس نہٕ دُنیاہُک کانٛہہ فقیٖرا کینٛہہ، بلکہِ منگن وول اوس عرشہِ پٮ۪ٹھ ووٚتھمُت، یہِ اوس حضرت جبرائیل امین۔ اللهم صل على حالتِ رکوعس منٛز چھِ وٲج دِژمٕژ شیرِ خدایَن سٲلِس۔ اَدٕ کیٛاہ کوٚرُن؟ دپان محبوب اَدٕ تُلہِ سرِ مُبارک بدرگاہ، اَدٕ تُلہِ سرِ اَدٕ تُلہِ سرِ مُبارک بدر۔ پنُن سرِ نازنیٖن کوٚرُن بسوے آسمان۔ اَدٕ تُلہِ سرِ مُبارک بدرگاہ، اَدٕ تُلہِ سرِ سٲری ؤنِو یہِ، رسوٗلِ مۄختٲری، رسوٗلِ مۄختٲری عرض کوٚر۔ صل على محمد وآل محمد۔ سرِ مُبارک بسوے آسمان، اَمہِ پتہٕ چھُ دُعا منٛگان۔ منٛگہِ دُعا موسیٰ ہاروٗنس، خدایا بخش تہٕ ہاروٗنس۔ دُعا موٚنگ حضرت موسیٰ ہن، ییٚمہِ ساتہٕ خدایَن ووٚننس، "اے موسیٰ، گژھ سا کر سا فرعونس تبلیغ۔" دوٚپنس، "خدایا، اتھ کارِ خیرس، امرِ خیرس گژھِ نہٕ کانٛہہ شریٖکا آسُن۔ کانٛہہ شریٖکا دِتن، یُس میون کمرُک زور بنہِ ہا، یُس میانہِ بازوَن ہُنٛد زور بنہِ ہا۔" خدایَن دوٚپنس، "کُس چھُکھ یژھان؟ ژٕ کُس چھُکھ یژھان اتھ امرس شریٖک تھاوُن، اتھ کارِ خیرس شریٖک تھاوُن؟" حضرت موسیٰ چھُ عرض کران، "خدایا، واجعل لی وزیرا من اہلی ہارون اخی۔" میانہِ اہلہٕ منٛز میون وزیٖر کُس؟ میون بوے حضرت ہارون۔ یِتھے کٔنۍ دُعا منٛگان، ییٚمہِ ساتہٕ یہِ سٲیلس وٲج دِژ مولایہِ کائناتن، بسوے آسمان کوٚرُن پنُن رویہِ نازنیٖن، اَمہِ پتہٕ چھُ دُعا منٛگان، واریاہ، اذ قال اخی موسیٰ، یِتھ کٔنۍ ہا میٲنۍ بوے حضرت موسیٰ ہن دُعا منٛگان۔ اذ قال اخی موسیٰ، تٔمۍ موٚنگ حضرت ہارون، حضرت موسیٰ ہن موٚنگ حضرت ہارون، مگر بہٕ کیٛاہ چھُسے منٛگان؟ اذ قال اخی موسیٰ، واجعل لی وزیرا من اہلی، علی اخی اشدد بہ ازری واشرکہ فی امری۔ اللهم صل على محمد وآل محمد۔ خدایا، منٛگہِ دُعا موسیٰ ہارونس، خدایا، بخش تہٕ ہارونس۔ میانہِ نوبتٕچ تہٕ خلافتٕچ مۄختٲری، خلافتٕچ مۄختٲری۔ میانہِ نوبتٕچ تہٕ خلافتٕچ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚمہِ ساتہٕ أمِس وٲج سٲیلس عطا کٔرٕنۍ، دَپان، اَمے ساتہٕ آو جبرائیل امیٖن وحی ہٮ۪تھ، وحی ہٮ۪تھ، آیے کریم گٔے نٲزِل۔ کۄس آیے کریم؟ آیے کریم گٔے یِتھ کٔنۍ نٲزِل، انما ولیکم اللہ ورسولہ والذین آمنوا الذین یقیمون الصلاۃ ویؤتون الزکاۃ وہم راکعون۔ خدا وَنان، انما ولیکم اللہ، بہٕ خداوندِ کریم چھُس تُہُنٛد ولی۔ ورسولہ، بیٚیہِ میون رسول جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بیٚیہِ تِم، یِم قٲیِم چھِ نماز کران تہٕ در حالت رکوع چھِ زکوٰۃ۔ اللهم صل على محمد۔ ترٛےٚ وٲلی ووٚن خداوند کریمن قرآنس منٛز۔ أسۍ چھِ بانگ پران، أسۍ چھِ ترٛٮ۪ن ہٕنٛز شہادت دِوان۔ خدایَن ووٚن، بہٕ چھُس مومنن ہُنٛد ولی، بہٕ چھُسو تُہُنٛد ولی۔ اَسہِ کوٚر اللہ اکبر۔ وۄنۍ ووٚنُن، میون رسول چھُ تُہُنٛد ولی۔ اَسہِ دِژ شہادت، اشہد ان محمد رسول اللہ۔ اگرے أتھی تہِ بس گژھِ ہا، سٲنۍ بانگ تہِ آسہِ ہا مقبوٗل۔ سٲنۍ بانگ تہِ آسہِ ہا مقبوٗل، مگر اَتٮ۪ن گوٚو نہٕ بس کینٛہہ۔ اَمہِ پتہٕ وَنان، تِم چھِ ولی، یِم قٲیِم چھِ نماز کران، در حالت رکوع زکوٰۃ دِوان۔ اَسہِ ووٚن، اشہد ان علی ولی اللہ۔ اللهم صل على محمد۔ وۄنۍ چھُ یِمن مقاماتن پٮ۪ٹھ بعض وقتہٕ اعتراض گژھان۔ سٲنۍ بٲے اعتراض کران، دپان، ییٚلہِ خۄداے سُنٛد ناو، رسول خۄداے سُنٛد ناو، تیٚلہِ کیٛازِ چھُ اَتٮ۪ن شیرِ خۄداے سُنٛد ناو؟ خۄدا کیٛازِ اشارٕ دِوان؟ خۄدایَن کیٛازِ ووٚن نہٕ شیرِ خۄدا علی چھُ تُہُنٛد ولی؟ اَتٮ۪ن کیٛازِ ووٚنُن، یُس قٲیِم چھُ نٮ۪ماز کران تہٕ حالت رکوعس منٛز زکوٰۃ دِوان؟ اَتٮ۪ن کیٛازِ ووٚنُن نہٕ علی مولا سُنٛد ناو؟ اَتٮ۪ن کیٛازِ ووٚن خۄدایَن یِتھ کٔنۍ؟ اَتٮ۪ن چھُ خۄداوندِ کریٖمن صفت بیان کٔرمٕژ۔ یہِ چھُ خۄدایَن اَتٮ۪ن صفت بیان کٔرمٕژ، یعنی حالت رکوعس منٛز زکوٰۃ دِنۍ چھِ علی علیہ السلام سٕنٛز صفت۔ ناو ہیٚکہِ ہر کانٛہہ تھٲوِتھ، مگر صفت اپناوٕنۍ، صفت پٲدٕ کرٕنۍ چھُنہٕ کٲنٛسہِ ہُنٛد طاقت۔ یہِ چھُ فقط علی مولا سُنٛد طاقت پننِس پانس منٛز یِم صفات پٲدٕ کرٕنۍ۔ اللهم صل على محمد وآل۔ اگرے ناو آسہِ ہا، علی چھُ تُہُنٛد ولی، تیٚلہِ وۄتھِ ہا یورٕ ابو سفیان، سُہ تھایہِ ہا پننِس نیٚچوِس علی ناو۔ پتہٕ اوس مُشکِل، اَسہِ اوس پتہٕ مُشکِل گژھان، محمدی علی کُس چھُ تہٕ ابو سفیان علی کُس چھُ۔ لہذا ناو ہیٚکہِ ہر کانٛہہ تھٲوِتھ، ناو ہیٚکہِ ہر کانٛہہ تھٲوِتھ، مگر صفت پٲدٕ کرُن چھُ واریاہ مُشکِل۔ یہِ صفت چھِ فقط جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد۔ جناب زہرا قیمت دین دنیا۔ آمین۔ بس عزادارو، مےٚ کوٚر گۄڈَے عرض اختصاراً، بڑٕ اختصاراً، أڑِس گٲنٛٹس منٛز اوس مےٚ ووٚنمُت تہٕ بس تیُتُے آسہِ۔ زیادٕ چھُس بہٕ عاجز آسان۔ ادٕ تُلہِ سرِ مبارک بدرگاہ، عرض کوٚر رسول مختٲرِ۔ منگہِ دعا موسیٰ، خدایا، یِتھ کٔنۍ میٲنۍ بٲے حضرت موسیٰ ہن پننہِ باپتھ حضرت ہارون موٚنگ، بوے موٚنگُن نا، بوے موٚنگُن نا حضرت ہارون، تاکہِ تٔمۍ سٕنٛدۍ بازو گژھن قوی، تہٕ بنہِ ہا أمۍ سٕنٛدِ کمرُک زور۔ بزبانِ حال چھُس وَنان، خۄدایَن ما آسہِ ووٚنمُت، یا رسول اللہ، ژٕ کُس منٛگہٕ؟ ژےٚ چھُے کانٛہہ بویا، ژٕ کُس منٛگہٕ؟ تُلِو حض عزادارو، آمُت چھُنہٕ آز پَنُن گرٕ ترٛٲوِتھ۔ واریاہ حاجت مند چھِ التماس دعا کران۔ واریاہ چھِ گرن منٛز بٮ۪مار۔ یتھ مجلس منٛز چھِ کۭتیاہ آسان حاجت، کۭتیاہ آسان مُشکِل ہٮ۪تھ آمٕتۍ۔ ؤلِو أسۍ تہِ ترٛاوو پنٕنۍ عرضی آز۔ خدمت دِل ونو پننِس مولاہس۔ خدایا، آ خدایا، مےٚ چھُ اکھ بوے، مےٚ چھُ اکھ بوے، مےٚ تہِ چھُ علی غمخوار بویا، مےٚ تہِ چھُ علی۔ اکھ آواز گژھِ نہٕ گژھٕنۍ۔ واریاہو حاجت مندو چھُ التماس دعا کوٚرمُت، واریاہو بٮ۪مارو چھُ۔ ؤلِو تِہنٛدِ باپتھ کرو دعا۔ خدایا، مےٚ تہِ چھُ علی۔ ہتہِ لٹہِ ونے، پنُن زُو گرٕ بار ونے، مگر اکھ وقت آواز دِیِو، تُہۍ تہِ ؤنِو، تُہۍ تہِ ؤنِو، آ خۄدایا، مےٚ تہِ چھُ علی۔ زہرا کٔرۍنو۔ ہے، یورٕ چھا کٲنٛسہِ حاجتھا؟ ؤلِو عزادارو، اکھ بدرُک سما بناوو، اکھ بدرٕچ مجلسا بناوو، ییٚمہِ سۭتۍ مُشکلات گژھن آسان۔ آے خۄدایا، مےٚ تہِ چھُ علی۔ خدایا، خدایا، شفیع چھُے مولا مشکل کشا۔ یِم ییٚتہِ حٲضِر جوان، یِم بُزرگ، خدایا، سارنٕے ہٕنٛدۍ نام نام حاجات کر روا، سٲنۍ مُشکِلات کر آسان۔ یورٕ چھا کٲنٛسہِ حاجتھا؟ سُہ تھایہِ تعظیٖم۔ آ خدایا، مےٚ تہِ چھُ علی۔ أسۍ وٲتۍ آمٕتۍ آے سانیو۔ اکھ نظرا کر آے سانیو کرم۔ خدایا، مےٚ تہِ چھُ مخصوٗص، مخصوٗص چھُ ییٚتہِ۔ جناب زہرا کٔرِو یہِ ونُن۔ آے۔ چھا کانٛہہ حاجت مندا؟ چھا کٲنٛسہِ مُشکِلات؟ چھا کٲنٛسہِ بٮ۪مار آسان؟ جزا دِنو فاطمہ زہرا۔ یا سٲنۍ مُشکِلات کر آسان۔ شبیر بھائی یِہوٚے مُشکِل کُشا۔ ییٚمِس آز پانس مُشکِل چھُ، یُس کربلا پھیران چھُ مارکہٕ پتہٕ مارکہٕ۔ بیٚیہِ اَنہِ شفیع، سۄے پتہٕ موج۔ یُس ییٚلہِ ماہِ مُبارک، ییٚلہِ ماہِ محرم واتان چھُ، ییٚلہِ ماہِ محرمُک ہلال نمودار گژھان چھُ، یۄس نیران چھُ اَمہِ جنت البقیع منٛز، یۄس نیران چھُ، بیٚیہِ کۄس، بیٚیہِ چھُ بیٛاکھ بیٖبا اکھ نیران۔ سۄ چھِ نیران شام کہِ تَمہِ، شام منٛز۔ سۄ چھِ نیران، سۄ چھِ نیران، اَمہِ پتہٕ گژھان تَتھ شام کِس تَتھ بٲنٛدۍ وانَس منٛز۔ تَتہِ چھِ گژھان اکھ قبر واہ۔ یہِ چھِ قبر لۄکٹہِ معصوم کورِ امام حسین علیہ الصلوۃ والسلام۔ یِہوٚے چھَس وَنان زینب، زینب چھَس وَنان، یا سکینہ، یا سکینہ، محرم ووت سکینہ، ووت عزادار آسن جمع گٔمٕتۍ سکینہ۔ اَسہِ چھُ آز وَدُن، خدایا شفیع چھِ تِمے اسیٖر، تِمے شامٕکۍ اسیٖر، یِم ییٚتہِ حاجت مند یِہِنٛدۍ حاجات کرن۔ سٲنۍ مُشکِلات کر آسان۔ بس عزادارو۔ جزا دِنو۔ زٕ مِصرٕ دردٕکۍ، بس زٕ مِصرٕ۔ تُہُنٛد زحمت تمام۔ عزاداران حسین۔ ییٚمہِ ساتہٕ حُر سُنٛد نیٚچُو علی ابن حُر، ییٚلہِ یہِ سرزمین کربلاہَس پٮ۪ٹھ پیوٚو نا، گُرِ پیوٚو پتھر، أمۍ دیُت صدا پننِس مٲلِس، "بابا، مےٚ کوٚرُے جان فدا۔" وٕچھِو، اوترٕ دود کیٛاہ چھُ کرناوان۔ یقیناً فاطمہ زہرا چھِ ترٛاوان جنت، واتان ماتم سراین منٛز۔ شیرِ خدا ترٛاوان جنت، واتان ماتم سراین منٛز۔ کیٛازِ؟ فقط اَمہِ اوترٕ دادِ باپتھ۔ یہِ زانہِ اوترٕ مولٕے واتان۔ یہِ زانہِ اوترٕ مولٕے۔ وٕچھِو وۄنۍ عظیٖم اوترٕ دود کَس پیوٚو وٕچھُن۔ یہِ عظیٖم اوترٕ دود، یہِ کَس پیوٚو وٕچھُن؟ تَوَے ما چھُ دَپان رٮ۪وایتَن منٛز چھُ اِمام حُسینَس ضریحَس نِش اَتہِ چھُنہٕ بَنان علی اکبرن مصٲیِب پَرٕنۍ کِہیٖنۍ۔ کیٛازِ؟ کیٛازِ؟ اَکہِ دۄہ اوس اَکھ مُجتہدا سید مہدی بحرالعلوم یِہوٚے کھوٚت مِمبرَس ضریح مُبارکَس نِش۔ یِہوٚے کھوٚت مِمبرس، یِہوٚے چھُ علی اکبرٕنۍ مصٲیِب پران۔ تَوَے آو یہِ مُجٲوِر، یُس حض اَتھ صفٲیی چھُ رٲچھ چھُ کران۔ یِہوٚے آو دوران دوران۔ أمۍ ووٚن أمِس سید مہدی بحرالعلومس، دوٚپُس، جلد ؤسِو مِمبرٕ پٮ۪ٹھ واپس، بنٛد کٔرِو یہِ مواعظ، مہ ؤنِو مصٲیِب علی اکبر سٕنٛدِ۔ یہِ گوٚو حیران پریشان، دوٚپُس، غلط ووٚن ما کینٛہہ؟ دوٚپُس، غلط ووٚنوٕ نہٕ، اما نظر کٔرِو سا یتھ ضریح مُبارکس کُن، یتھ قبرِ مُبارکس کُن، اورٕ چھُ خوٗن نیران۔ اتہِ چھُ خوٗن نیران۔ یہِ کیٛاہ پوٚتُر دود، پوٚتُر دود۔ تَوَے علی ابن حُر ییٚلہِ پیوٚو، أمۍ دیُت پننِس مٲلِس صدا۔ ییٚلہِ ہورٕ ووت نا پننِس نیٚچوِس نِش، اَتہِ کیٛاہ وُچھُن؟ اَتہِ وُچھُن امام حسین چھُ گۄڈَے ووتمُت۔ أمۍ چھُ کۄچھِ پٮ۪ٹھ ہۄرٕ سٕنٛدِ نیٚچوِ سُنٛد سر روٚٹمُت، ہۄرٕ سٕنٛدِ نیٚچوِ سُنٛد سر روٚٹمُت۔ ہورٕ چھُ وَنان، ہورٕ چھُ وَنان، آغا، یہِ چھُ غلام سُنٛد، یہِ چھُ غلام سُنٛد نیٚچوٗ، یہِ چھُ غلام سُنٛد فرزند۔ دَپان امام حسینن تُل یہِ ہۄرٕ سُنٛد نیٚچوٗ، دَپان پکناوان چھُس خیمہٕ گاہ۔ ہورٕ چھُ وَنان، آغا میٛانہِ، یہِ گٔے بے ادبی، آغا، یہِ گٔے بے ادبی، یہِ غلام سُنٛد نیٚچوٗ کِتھ کٔنۍ تُلہٕ ہن؟ دوٚپنَس، ہۄر، ہۄر، ہۄر۔ وٕچھِو پتہٕ مالیو جملہٕ، دوٚپنَس، ہۄر، ژٕ چھُکھ پۄترٕ مول، ہۄر، ژٕ چھُکھ پۄترٕ مول۔ اکھ پۄترٕ مول چھُنہٕ پننِس جوان نیٚچوِس سۭتۍ باش۔ پۄترٕ مول چھُنہٕ پننِس جوان نیٚچوِس سۭتۍ باش۔ أسۍ کروس عرض، أسۍ کروس عرض، آگہٕ سانہِ، ژےٚ دِتُتھ نہٕ ہۄرس پننِس نیٚچوِ سُنٛد یہِ لاش تُلنہٕ۔ آگہٕ سانہِ، تیٚلہِ وَنَکھ نا، تَمہِ ساتہٕ کیٛاہ حال اوسُے، ییٚمہِ ساتہٕ علی اکبر سوار کوٚرُتھ۔ ییٚمہِ ساتہٕ علی اکبر کوٚرُتھ، اَمہِ سیٚکہِ پٮ۪ٹھ ییٚلہِ علی اکبر کوٚرُتھ، تَمہِ ساتہٕ کیٛاہ حال اوسُے، ییٚلہِ نیزٕ کوٚرُتھ علی اکبر، ییٚلہِ نیزٕ کوٚرُتھ۔ اللہ اکبر۔ ظٲلِم زٕ چھِ پانہٕ ؤنۍ کران کَتھٕ۔ اکھ ظٲلِم وَنان بیٚیِس ظٲلمَس، ہا، امام حسین ہا گوٚو تنہا۔ أمۍ سا مور حضرت عباس مور۔ مگر وُنہِ حض چھُ اکھ، وُنہِ حض چھُ ستھ امام حسینس۔ دوٚپُس، کیٛاہ چھُس؟ دوٚپُس، وُنہِ چھُس نیٚچوٗ علی اکبر۔ وُنہِ چھُ ستھ امام حسینس۔ وُنہِ چھُ علی اکبر زِندَے۔ دوٚپُس، کرُن کیٛاہ چھُ؟ دوٚپنَس، بہٕ چھُسے ژےٚ دِوان، یہِ گٔے موصلٕچ وزارت۔ یہِ چھُ موصلُک حٲکِم بناوتھ۔ نیر گژھ کر کٲم اکھ۔ دوٚپُس، کیٛاہ کٲم چھےٚ کرٕنۍ؟ دوٚپنَس،